ناظرین آداب نیوز 18 کشمیر تہد خبر مقدم تو بس رئیس مگر کلدیپ ہنڈون نیشنل چیف کوچ کرو زان کوشش کہ 19 ایشین گیمز تم ونکن چائنا من ہانگ زو چائنا من جاری تو وات آج سری نگر آو گرینڈ ریسپشن دن ایئرپورٹس پہ ونکن اس نش کرو زان کوشش کہ کت کت وچان ٹیم انڈیا کس پرفارمنسز چائنا من. تھینک یو سو مچ. آئے آز انڈین ٹیم آئی رات کو 12:30 بجے یور وشو ٹیم ایشین گیمز 19th ایشین گیمز ہانگ زو چلان 8 تاریخ تک چل سہ 23 پہ گئی سٹارٹ تو آج وشو ٹیم وشو ایونٹ گو 28 ختم تو آئے رات وت 12:30 بجے رات یور تو انڈین ٹیم پرفارمنس روز واریاہ اصل کہ آو سلور میڈل تو اس گئی 2 میڈل تھوڑا کوارٹر فائنل گئی لوز کر ایکسپیکٹ 3 میڈل کہ 5 پلیر گمت تو یم لٹ مطلب آو سلور میڈل پتم لٹ 4 برونز مگر یم لٹ گئی کہ ایڈوانٹیج کہ آو سلور میڈل تو روشبینا دیوی منی پورچ تمس آو سلور میڈل تو سہ پتم لٹ تمس برونز میڈل آمت تو یم لٹ روز سلور میڈل تو JNK پہ تو سوری بانو پرتاپ سنگھ لڑکہ جیمیک لڑکہ تمس آو مگر تم ہور میڈل فائٹ سہ گو تھوڑا سا نقصان پہن بٹ نیکسٹ ٹائم کرو وار کار اصل اتھ JNK مجھ واریاہ کھلاڑی اصل یم محنت کران JNK سپورٹس کونسلک واریاہ یہ سپورٹ اس انفراسٹرکچر جیمہِ تہ سری نگر تہ سپورٹ ابھی کونسلس کر خریدی کم سے کم 2.5 crore روپین تم اکوپمنٹس وشو خاطر تو وۄنۍ تم اکیڈمی تہ بناوان یہ وشو خاطر مے یقین کہ یہ بچہ مطلب جیمِک یا سری نگرک بچہ تم کرن واریاہ محنت تم کرن دیشک نام روشن اکراس دا ورلڈ مطلب اچھا وچان کہ گلوبل لیول پہ ٹف کمپٹیشن کیا تہ باسان کیا کرنے ضرورت تاکہ سن بچہ سن ایتھلیٹ تم تہ گژھن امہ خاطر تیار. اچھا تھوڑا سا اچھا انفراسٹرکچر تہ پتہ کہ انفراسٹرکچر گو 3-4 ورین مز گو واریاہ اصل انفراسٹرکچر مطلب ہر ڈسٹرکس من بنو انڈور اسٹیڈیم آؤٹ ڈور اسٹیڈیم اکوپمنٹ ہر سپورٹس من واریاہ اصل ون تھوڑا سا تھوڑا سا کہ بہت تہند مادھیم سے گورنمنٹس اپیل کران کہ ہمارے اچھے واریاہ پوٹینشیل بچن کہ خاص طور پہ وشو واریاہ لڑکہ پوٹینشیل کہ اچھے پہ میڈل جم پہ لڑکہ میڈل وشوس من آلریڈی ایشین گیمز گۄڈنیُک میڈل اس آو سہ دیُت وشونے ورلڈ چیمپینشپ میڈل آئے تم دیُت وشونے بہٕ دروناچاری بہٕ چھُس وشو پہ یہ واریاہ پوٹینشیل ون گورنمنٹ کس بہٕ کران کہ اگر تم تھوڑا سا اکیڈمی تم پلان کران بنانا اکیڈمی بنے یہ أکِس جائے یہ مطلب پورا ٹیلنٹ بچن ہند کرو جو وہاں پر سلیکٹ ہو جائیں گے تم انوکھ پوس یور تم تر ٹریننگ سینٹرس من وہاں پر تم کرو تھی سینٹرس من کرو تیار تم سو دیٹ کہ ان فیوچر وہ بھی ایشین گیمز ورلڈ چیمپئنشپ اور ایشین چیمپئنشپ میں اپنا میڈل لے لے گا اور مجھے یقین کہ یہ بچہ جموں کے سری نگر تمن واریاہ پوٹینشیل بٹ تھوڑا سا گورنمنٹ اگر اس میں تھوڑا سا انٹرسٹ نی ہریانہ نوان پنجاب تم تھوڑا سا تک سائنٹفک بیک اپ تمن اصل اسٹرنگتھ اینڈ کنڈیشننگ مطلب فیسلٹی واریاہ اصل کوچز ہر جگہ اصل مطلب جو سپورٹس من رکوائرمنٹ تمن واریاہ سپورٹس یہ وار اصل گژھان انفراسٹرکچر من واریاہ برونٹ گمت مگر وۄنۍ تھوڑا سا یہ سائنٹفک یا اسٹرنگتھ اینڈ کنڈیشننگ یہ سپورٹ تہ میلہِ بچن بیٚیہِ ٹیلنٹ اینڈ سکاؤٹنگ ساتھ ساتھ ٹائم گژھِ سۭتۍ سۭتۍ امہِ سۭتۍ میلہِ واریاہ بچن فٲیدٕ تہٕ بیٚیہِ امہِ سۭتۍ گژھِ ٹیلنٹ تہِ نیرِ نٔرِش گژھِ پوزِشن نٔرِش کرُن سُہ اگر یہ بچن اگر گورنمنٹ سہ سکیم چلائے یہ تو یہ گژھِ واریاہ بچہ برونٹ. وشو گیم ہند فیوچر کیُتھ چھُ تُہۍ وٕچھان کٔشیٖرِ من واریاہ بچہ مطلب بہٕ ونو تۄہہِ پٔتمہِ لٹہِ آو جوٗنیر ورلڈ چیمپینشپ منٛز آیرا چشتی تٔمِس آو برونز میڈل سعدیہ طارق سۄ ٲس گٔمٕژ ماسکو شو تمہِ ساتہٕ اتھ منٛز گولڈ میڈل منزا غازی ٲس ایشین چیمپینشپ تٔمِس آو سلور میڈل سلیٖم کُمار چھُ بڈگامُک تٔمِس آو ورلڈ چیمپینشپ منٛز سلور میڈل نویٖد اوس کو تٔمِس آو کوارٹر فائنل ہوٗر تٔمۍ جبیٖنا سۄ بِچٲر گٔے ایکسپایر ہوئی لاسٹ ایئر تو تٔمِس آو انٹرنیشنلس منٛز برونز میڈل ایجاز تٔمِس آو برونز میڈل یہ مطلب انڈیاہس منٛز مطلب جو اس وٕچھو رینکنگ ونکس کنٹریس منٛز وٕچھ 3مِس رینکس منٛز یوان نتہٕ ٹیم واریاہ ٹف بُتھِ سٔروِسز آرمی ایر فورس CRP ITBP SSB أسۍ تِمن تہِ ہراوان سٲنۍ لڑکن چھُ یوٗتاہ پوٹینشیل بٹ وۄنۍ چھُ گورنمنٹ تہِ واریاہ سپورٹ کران بیٚیہِ تھوڑا سا سپورٹ ضروٗرت ییٚمہِ سۭتۍ أسۍ کرو نمبر 1 روز JNK تتھ منٛز. انڈیا ٹیمس چھُو تۄہہِ نیشنل چیف کوچ کیاہ روزِ تُہنٛد سجیشن ییٚتہِ کٮ۪ن ایتھلیٹن ییٚتہِ کٮ۪ن بچن تاکہِ تِم تہِ ہیٚکن برونٛٹھ کُن کمپیٹ کٔرِتھ. بس محنت کران ہر جگہ مطلب سن وشو ہر ڈسٹرکس من وشو چلان بچہ ہر جگہ محنت کران بہت سارے تہند مادھیم سے اپیل کران کہ تم ین سپورٹس من وشوس من اگر دویمس سپورٹس من محنت کرن صبح شام دل سانت تو بیٚیہِ تھٲیِن پَنُن فوکس کرن پہ ٹارگیٹ کیا تمن تھاؤن کہ تمن کیا مطلب اچیومنٹ کیا کرن گژھِ ٹارگیٹ گژھُن مےٚ ڈریم میں نے بننا کیا ہے اگر تم ڈریم تھاؤن کہ مےٚ بناؤن مےٚ اولمپکس جاؤن مےٚ اولمپکس میڈل آنُن مےٚ ایشین گیمز میڈل آنُن اسی پیٹرن پہ وہ چل جائے گا ٹارگیٹ رکھیں اور محنت اسی طرح کرے گا 3-4 گھنٹے سویرے 2-3 گھنٹے شام کو پڑھائی بھی ساتھ ساتھ رکھنی ہے تم اگر کریں تو نتھنگ از امپاسبل مجھے لگتا ہے کوئی چیز نہیں ہے کہ جو ان کو وہ اس سے
ڈسٹریکٹ کرے گی. نیشنل چیف کوچ انڈیا ٹیمک کلدیپ ہنڈو یہد ون کشمیرس مز اصل ٹیلنٹ بس بچن کو ضرورت کہ محنت کرن ہارڈ ورک کرن بلیو کرن کہ تم ہن بجے ہائٹس تم ہن اچیو کر تو محنت کرن ست پریکٹس سہ تھن کنٹنیو تاکہ تم تر پانس ست پنہ تو پنہ ملک ناو روشن شاہ سرائس مگر نیٹ ورک 18 خاطر سری نگر پہ نیوز 18 جموں کشمیر لداخ ہماچلس مز تہد خیر مقدم بہت منیر حسین ہررا ازکس شمارس مز تہ برو کن حاضر آج ٹار احمس مز یت لوک ونکس احتجاج کران اس ٹار امیک حجام امہ غرض احتجاج کران ان ونس تان چنہ آب آمت فراہم کرنے کہین یعنی ست ست روڈن ہز خستہ حالت یہ اندرونی سڑکیں تم خستہ تو ست ست چنہ آب تمہ دائیں واریاہ مشکلات یعنی اہد ون اگر یہ أکس جائیں ناگ تہ تو ڈیم تہ مگر تر برعکس تم یھان اگر ہسا تھی مرمت یہ کرنا تو آب ٹنکی یت لاگن تو یہ آب گھے فراہم مگر تہ غرض ان ونس تان آمت سہ فراہم کرنے کی یت مز باضابطہ طور ونان تہ ونس تامت ڈپارٹمنٹس نش گمت حکامن نش گمت باضابطہ نش ایپلکیشن موجود یقین دہانی ونس تان آمت کرنا مگر تر برعکس ونس تان آمت کہین پتہ قدم آمت تلنے کہین صرف یقین دہانی دِژمٕژ مگر زمینی سطح پہ کہین کٲم آمٕژ کرنہٕ یِتھ پٲٹھۍ آز یہ زنہِ مرد ونکس درامت نٹ ہتھ اتن مز ونکس یعنی پن برہمی ہند اظہار کران سرکارس خلاف انتظامیہ خلاف ہسا ونکس چنہ داد یہ مشکلات درپیش ولو اس ستھ احتجاجی ونکس یتس مرد و خواتین یعنی مرد و زن یتس اہند زبانی بوزو ان کا مشکلات ونکس ولو بوزو پیش بنان چاروائن خاطر انسانن خاطر جانورن خاطر اگر خدا کر نار لگ محلس مز بالکل دز سوری بالکل کوئی آب کم بندوبست خاص کر سڑک کر کر آج گئی 10 ؤری 15 ؤری یپ ونان کرو یہ ٹھل کہین کران کھانا ہیلپ کرتو آبک مشکل آب بالکل آب کہین یہ ناگ آب آئی یہ ناگ برو سہ گومت واران اتنس سہ ہوکمت تک کہیں پیچ کران آز پگہ چکر کرنا دفتر ہند تو کہین کران کاروٲیی امے پیچ دفتر پہ تھکمت چکر کر گامک انگوٹ کر نیٹ کر ڈیٹ وچ تھی تھکمت ژھرمت چکر کر دفتر ہند کہیں عمل کران چنان آب اور 1 کلومیٹر دور گھن تو آب تریش خاطر آب کہین جانورن تریش انسانن تریش کن تنس تریش اچھا پیوان 1 کلومیٹر دور گھن ات پہ تریش نوٹ ان پنہ چنہ خاطر پیوان تریش نوٹ ان تمیک مز آب پاوا کڑان بٲگران گرن 10 15 پھر رات تمام ڈپارٹمنٹن سمت لسٹ پہ ول کارگر نٲیِد سمت لسٹ پہ ول اس کس خدائس بغیر ونکین کہیں سہار دن وول بہس بڑ آب سیرس گھان کنس منگان راے خدا آب سیر دور آب تہ بنان آب سیر توملہ پاو رناو انان منجت مٲزِتھ تو تک آب پاو کن آب داد واریاہ پریشان اس نا آب کہین یہ تم بڑ ماج الگ بچار تمن آبی بنان بچار ہیوان کس تومل سیر مگر آب بنان رن خاطر کہین تمن مہربانی تو مہربانی کر گزارش کران گورمنٹس کران اپیل وات آب گاڑ مگر یت نا روڈ سیزر تہین اس نا روڈ نہ آب نہ کی رائے خدا فی سبیل اللہ کرن گورنمنٹ سون چار اس کوت گژھو اس کیا کرو کۄکر حظ موٗدۍ آب دادِ ییٚتہِ نہ چھنہٕ کٕہٕنۍ تہِ فیسلٹی اَسہِ میلان أسۍ حظ چھِکھ رٔدی ٹوکرِ منٛز ژھٕنمٕتۍ اَسہِ نہ چھُنہٕ کٕہٕنۍ تہِ ریسپٮ۪کٹ دِوان أسۍ حظ چھِ تیٖتیاہ پریشان گٔمٕتۍ آبہٕ خٲطرٕ وۄنۍ چھِ لۄکچہِ کورِ نیران تِم چھِ گژھان آبس مگر تُہۍ وٕچھِو یِم بٕڈٕ ماجہِ الگ چھکھ ترٛایمَژٕ تِم کس گژھن تِم کس منگن تِم کس ہٮ۪ن کال تہِ چھِ دِوان لیکھِتھ گورمنٹ صبحس واتن پایپہٕ صبحس تہِ چھِ دِوان گورمنٹ لیکھِتھ صبحس واتنو مگر کانٛہہ تہِ ریسپانڈ چھِنہٕ اَسہِ یِم دِوان أسۍ چھِ یِمن سمجھمٕتۍ یِمے کھِلونہٕ اَسہِ نہ چھُنہٕ کانٛہہ تہِ مطلب یِمن سبیٖل کران آبٕچ ناظرین تاثرات زٲنِو تُہۍ یِمو ؤنۍ پنٕنۍ داد بداد کۭتیاہ مُشکلات چھِ یِمن ؤنکیٚس یِوان چنہٕ دادِ یعنی یُس یہِ آب یِمن تریش خٲطرٕ آب چھُنہٕ یِمن ؤنکیٚس میسر کِہیٖنۍ یِمن کۭتیاہ مُشکلات چھِ ؤنکیٚس یِوان یِمن چھُ واریاہ دوٗر پیوان گژھُن تہٕ سۭتۍ سۭتۍ یِمن سڑکہِ ہٕنٛدۍ تہِ حالات ؤنکیٚس ییٚتہِ واریاہ خستہٕ یعنی یِم چھِ ونان یِم ؤنیُس تامتھ چاہے پنچایتی نُمٲیندٕ آیہِ چاہے BDC DDC یا امہِ بغٲر یِم تہِ حُکام چھِ تِمو ییٚلہِ واریاہن جاین گلی کوچن میکڈم آو تراونہٕ یا مگر یُس سا یہِ ٹار ہوم چھُ یتھ سا آو نظر انداز یہِ ہسا آو
आव नजर अंदाज करने हजाम महल या आस पास अत बाकी महल तो ये हसा मुश्किलात अमे हवाल सड़कन मैगडम आमुत त्रावन कहें त्रेश कहें नलका आब कहें यानी डिमांड कर वनकस सरकारस इहंद इकदाम गन तुलने इन गि जल्द अज जल्द यानी चेन खतर आब मैसर कर ताकि यम मुश्किलात इन अजाल गि दियो बेकिस शुमारस तक इजाजत आदाब। अमन एकता और भाईचारे का दिया गया संदेश। जम्मू में मुख्य अतिथि औद्योगिक मंत्री सोम प्रकाश की अगुवाई में रोजगार मेले का किया गया आयोजन। 105 लोगों को सौंपे गए नियुक्ति पत्र। जम्मू के पीरबाग एरिया में आतंकी के OGW के घर पर जांच एजेंसी का छापा, मौके से इलेक्ट्रॉनिक उपकरण किए गए बरामद। यूएन में इंडिया के पाकिस्तान को घेरने पर यूएन एम्बेसडर ने कहा वो कश्मीर गए हैं और पाकिस्तान की यात्रा में पीओके भी गए हैं। अब लिथियम सर्विस को लेकर महबूबा मुफ्ती ने सरकार को घेरा है और कहा कि उत्पादन हम करें और बिजली बाहरियों को दे दी जाती है और हमारे ही लोग अंधेरे में रहते हैं। बड़गाम पुलिस और सेना ने एक संयुक्त अभियान के तहत ईदगाह मोहल्ले बहरू में आजम बशीर वानी को गिरफ्तार किया। उसके कब्जे से 3 पिस्तौल और अन्य सामग्री बरामद की। पुंछ की मंडी तहसील में खाई में गिरी ऑल्टो कार, हादसे में 2 लोगों की मौत, एक बच्चा भी जख्मी। पुलवामा में शिक्षा विभाग की ओर से विद्यार्थियों को प्रोत्साहित किया गया। राजकीय कन्या उच्चतर माध्यमिक विद्यालय पुलवामा में मुख्य शिक्षा अधिकारी अब्दुल कयूम नदवी ने नेत्रहीन छात्रा तहजीबा जान को अपने खर्च पर एक विशेष लैपटॉप प्रदान कर छात्रा का हौसला बढ़ाया। कल मनाए जाने वाले विश्व पर्यटन दिवस के मद्देनजर पर्यटन विभाग ने कश्मीर भर में कार्यक्रमों की एक श्रृंखला की तैयार। आज टीआरसी श्रीनगर में एक जागरूकता सम्मेलन आयोजित किया गया। आज पीएचई विभाग में काम करने वाले सभी कर्मचारियों ने न्यूनतम मजदूरी अधिनियम लागू करने को लेकर राजबाग श्रीनगर में विरोध प्रदर्शन किया। इस दौरान प्रदर्शनकारी हाथों में तख्तियां लेकर न्यूज़ 18 जम्मू कश्मीर अदाक थमाशस में तुम खैर मकदम तुम मेज़बान सईद मंजूर। आज मौजूद वाब सब शाल शहरी इलाकस मज तो ये वाब सब पे बनाव त्राल ताम अकिस रोडस लजे कम तो मगर पाई तक मिल वोत क्या त्राल पे गई तथ कम शुरू तो 2 किलोमीटर बनाए तो मगर पत गई सो कम बंद तो वुक ताम आई तथ कम दोबारा लागन क्या DPR अगर बनोमुत मगर वन सह अप्रूव कर कम अप्रूव कर यम सत्य लुकन ज्यादा परेशानी लुक यसान कि वहाब सबन तो पस्तूना त्राल रोड यह गो जल्द कनेक्ट गन ताकि ये लुक हेन पस्तून त्राल गि तो हेन योर तो टूरिज्मस मिल काफ़ी पोचर तो अस मोहम्मद यासीन पोसवाल मौजूद सीनियर गुजर लीडर करो कत यासीन सब खैर मकदम तुहद संदेश रोड कूता फायदेमंद लुकन खतर तो अत मुतलिक मे बसान श्रीनगर शहर को 6 किलोमीटर दूरी वाक़ा वहाब साहब पे त्राल तक 8 किलोमीटर रोड जनवन रोड लुक कर डिमांड 2011 पे डिमांड कि वहाब साहब सईदाबाद पस्तूना टू वहाब साहब खिरू रोड गई PRT पे बनो मगर आज तक दित गवर्नमेंट ने तवज्जो कि सोन डिमांड लुक कर सारी डिमांड कि तुम वो वनकस कूता आव जाए वत पकान लुक सोन डिमांड कि सड़क गो जल्दी जल्दी कायम लगन लुकन गई टूरिस्ट एरिया तो बेरोजगारी ये बेरोजगारी में लुकन गई नौजवान सोन बड़ बड़ डिग्री कर घर में बेकार भी रोजगार मिलन सोन बोड़ डिमांड इलाक डिमांड कि सईदाबाद पस्तूना टू वहाब साहब खिरूर सड़क गो जल्दी PRT पे कायम लगन कि लुकन मिली रोजगार बे मिली लुकन राहत। रोड कूता बस्तुरमन रलान हपर बाकी इलाक रलान तो थोड़ा बहुत टूरिज्मस कूता पोचर मिले मैं बसान वादी कशीर में खोर साइड इस्लामी यूनिवर्सिटी एमज में अको एमज सह वंतपुरा सह वस्तरबन पहाड़ नज़दीक वस्तरबन टॉप नज़दीक एम्स बे इस्लामी यूनिवर्सिटी यम साइड गए वहाब साहब रहमतुल्लाह आस्थान शरीफ वो गो ज्वाला मंदिर खिरू टेम्पल ज्वाला मंदिर यह इलाक खूबसूरत अलग बे पोल्यूशन फ्री एरिया तो मे बसान अगर गवर्नमेंट तवज्जो दी तो सारे को नज़दीक श्रीनगर शहर नज़दीक ये अलग ये जल्दी 18 जुलाई 2023 समकस बह LG साहबस तिमन कर ये डिमांड जनाब इस रोड का काम PRT पे लगना चाहिए तिमो दी यकीन दानी बहुत जल्दी इसका काम लगाएंगे लेकिन वहीं तक गो क्या आज पूरा उम्मीद कि इंशाल्लाह यह सड़क गई तरजीह बिनादन पे गई इंशाल्लाह यह डेवलपमेंट
یہ مقامی باشند موجود ان سی کرو کت اگر کت کرو علاقہ ات مجھ وہاب صبن زیارت تو یور لُکھ اگر یہ روڈ کنیکٹ گژھِ پلگرم ٹوٗرِزم بڑِ زیادہ اَسہِ سۭتۍ منیٖر احمد تہِ موجود تہِ چھِ ییٚتِکۍ مقٲمی باشند یِمن سۭتۍ تہِ کرو کتھ منیٖر صٲب تُہۍ ؤنتو مےٚ یُس یہِ وہاب صٲبُن روڈ چھُ تہٕ اتھ متعلق ؤنتو تھوڑا بہت ترال گژھان یُس یہِ وہاب صٲبُن روڈ چھُ یہِ چھُ اَسہِ زبردست ضوٚرتھ تِکیازِ ٹوٗرِسٹ وٲلۍ چھِ یِوان سرینگرٕ پٮ۪ٹھ چھِ یِوان تِم تہِ چھِ کھسان یپٲری 8 کِلوٗمیٖٹر چھِ ٹوٹل ڈِسٹنس پانہٕ ؤنۍ LGS تہِ گٔے أسۍ امہِ برونٛٹھ کٔر اَسہِ LGS رِکویسٹ چیف سیکرٹریس کہِ تمہِ خٲطرٕ چھِ اَسہِ واریاہن جاین ایپلاے کوٚرمُت مگر وُنیُک تانۍ گوٚو نہٕ ٹوٹل کِہینۍ بیٚیہِ چھِ اَسہِ خاص کٔرِتھ پلے گراونڈٕچ پرابلم زبردست پلے گراوُنڈ چھِ تتھ چھِنہٕ یِم ٹوٹل کٲم لاگان کِہینۍ آز برونٛٹھ 2 ؤری چھِ تتھ کٲم لٲجمٕژ ٹوٹل لٲج نہٕ یِمو تتہِ پٮ۪ٹھ کِہینۍ ڈی صٲبس تہِ ووٚن اَسہِ پٔتمہِ لٹہِ اَسہِ چھِ ییٚتہِ پلے گراوُنڈ AD صٲبس تہِ چھِ امِچ پتہ تحصیلدار صٲبس تہِ تِمن تہِ چھِ أسۍ رِکویسٹ کران کہِ اتھ ہسا گژھِ کٲم لاگٕنۍ جلد تُہۍ ؤنتو یُس یہِ علاقہٕ چھُ ٹوٗرِزم نقشس پٮ۪ٹھ آو یہِ اوترے نِنہٕ تہٕ کوٗتاہ اگر یہِ روڈ کنیکٹ گژھِ تہٕ کوٗتاہ فٲیدٕ یی ٹوٗرِزم حوالہٕ اگر أسۍ کٲفی بے روزگٲری خاص کر یتھ سٲنِس شہر ایریاہس منٛز چھِ زبردست بے روزگٲری یہِ گژھِ بے روزگٲری زبردست ختم اگر یہ ٹوٗرِسٹ گژھِ یہِ روڈ تہِ اگر یپٲرۍ گژھِ ترال کِنۍ تہِ واتہِ بینِفٹ امہِ سۭتۍ واتہِ سٲرسٕے ایریاہس پہلگام ایریا چھُ یپٲرۍ نزدیٖک شہرس تہِ واتہِ امیُک بینِفٹ خاص کر بیٚیہِ چھِ اَسہِ زبردست پرابلم یہِ چھِ زیارت شریٖف چھِ اَسہِ ییٚتہِ لایٹن ہِنٛز چھِ زبردست پرابلم تِکیازِ ییٚتہِ چھِ ہاپت واپت تہِ وسان یِم ریٖچ اگر أسۍ یِم لایٹہِ لاگہن بۄن چوکہٕ پٮ۪ٹھ برابر وہاب صٲبُن تانۍ سُہ تہِ چھِ أسۍ کران یِمن گُزٲرِش کہِ تِم لایٹہِ تہِ ہسا گژھن یہ کۭتیاہ لُکھ چھِ اور کھسان یُس وستروان پہاڑ کٲفی لُکھ چھِ کھسان واریاہ لُکھ اور چھِ یِوان ٹوٗرِسٹ خاص کر آتھوار چھِ آسان بٹوار چھِ آسان یِم چھِ یپٲری کھسان ٹوٗرِسٹ وستروان ٹاپس پٮ۪ٹھ اگر یہ روڈ بنہِ ہا تہٕ کۭتیاہ ٹوٗرِسٹ فلو کوٗتاہ بڑِ ہا واریاہ گژھِ ہا بے روزگٲری گژھِ ہا مےٚ باسان 40-50% گژھِ ہا ختم بے روزگٲری ہٕنٛز اگر یپٲری ٹوٗرِسٹ گژھِ ہا بیٚیہِ یُس یہِ ترال تہٕ پامپر روڈ چھُ کۭژاہ ڈِسٹنس کۭژاہ گژھِ کم امہِ سۭتۍ کمٕے مےٚ باسان اگر أسۍ یپٲرۍ گژھان چھِ 8 کِلوٗمیٖٹر چھِ ییٚتہِ پٮ۪ٹھ اَسہِ ڈِسٹنس ہُپٲرۍ چھِ أسۍ واریاہ تول آسان گۄڈٕ چھُ پیٚوان اَسہِ ووٗنٛتۍ پور واتُن تتہِ پٮ۪ٹھ ترال واتُن یپٲرۍ چھِ ساروی کھۄتہٕ ڈِسٹنس اَسہِ کم اگر أسۍ یپٲرۍ گژھِ ہا پامپر ایریاہس تہِ واتہِ ہا یپٲرۍ فٲیدٕ سرینگر چھُ یپٲرۍ نزدیٖک ہیڈوُن چھُ نزدیٖک اگر کانٛہہ بٮ۪مار آسہِ ہا کانٛہہ تِمن تہِ گژھِ ہا سہوٗلیت یپٲرۍ اگر یہِ روڈ گژھِ ہا یۄس کٲم شروٗع گٔیے تہٕ تتھ متعلق ؤنتو تھوڑا بہت آز برونٛٹھ 2-3 ؤری چھِ یہِ کٲم کٔرمٕژ یِمو سٹاٹ تتہِ پٮ۪ٹھ کٔر نہٕ یِمن ٹوٹل کِہینۍ سٹھاہ شُکریہ تُہُنٛد یِم ٲسۍ ییٚتِکۍ وہاب صٲبنٕکۍ لُکھ ٲسۍ ییٚتہِ یِہُنٛد وَنُن چھُ یہِ کہِ یُس یہِ روڈ چھُ اگر یہِ کنیکٹ گژھِ ترالس سۭتۍ تہٕ یہِ بڑِ ییٚتہِ بڑِ ٹوٗرِزمس گژھِ میلہِ واریاہ فروغ تہٕ بیٚیہِ سۭتۍ سۭتۍ اگر کتھ کرو ییٚتہِ چھُ وہاب صٲبٕنۍ زیارت ہیرکن چھِ وستروان ٹاپس پٮ۪ٹھ چھِ بیاکھ زیارت اگر اپور ترو یہِ پستُن چھِ بیاکھ زیارت پلگرم ٹوٗرِزم یُس چھُ سُہ بڑِ یتھ علاقس منٛز تہٕ لُکن یی واریاہ زیادٕ فٲیدٕ یِہنٛز چھِ LG انتظامیہس یِہے مانگ کہ یہِ روڈ گوٚژھ جلد یتھ روڈس پٮ۪ٹھ گٔژھ جلد یِنۍ کٲم لاگنہٕ تاکہِ ییٚتہِ کٮ۪ن لُکن ژلہِ ہن مُشکلات بہٕ چھُس سعید منظوٗر نِوٕز 18 جموں کشمیٖر لداخ ہماچل خٲطرٕ وہاب صٲبنہِ پامپرٕ پٮ۪ٹھ آداب ناظرین نِوٕز 18 جموں کشمیر ہماچل لداخ أزکِس ایپسوڈس منٛز چھُ تُہُنٛد استقبال بہٕ چھُس ارشاد ملک ضلعہٕ شُپینُک ٲخری گام کاپرین یعنی کہ اگر وٕچھو یپٲرۍ چھِ اتھ کۄلگوم تہٕ بیٚیہِ شُپین بارڈرس پٮ۪ٹھ چھُ یہِ گام بسان تہٕ یِمن سۭتۍ کمہِ طریٖقہٕ چھِ آمٕژ وُنیُک تانۍ نااِنصٲفی کرنہٕ تہٕ أسۍ کرو تۄہہِ ذہنیاب یِمن سۭتۍ یعنی کہ اگر أسۍ وٕچھو کُنہِ شہرٕچ کُنہِ گامٕچ ترقی کِتھ پٲٹھۍ گژھِ آسٕنۍ أسۍ بجلی آب یا سڑک یِم چھِ بُنیٲدی سہوٗلیات گامس منٛز گژھنہِ آسٕنۍ امہِ خٲطرٕ چھِ یِم لُکھ پنُن ووٹ دِوان تہٕ یِمن کیٛاہ مُشکلات چھِ اگر 21وِ صدی منٛز تہِ چھِ یِم بُنیٲدی سہوٗلیتو سۭتۍ محروم تہٕ واقعی چھِ یِمن سۭتۍ نااِنصٲفی اسہِ سۭتۍ چھِ ییٚتٮ۪ن بُزرگ اکھ یِمن تہِ ذِمہٕ داران اکھ ییٚمہِ گامُک چوٗنٛکہِ یہِ چھِ آسان یۄس زن کمیٹی أسۍ وَنو أسۍ یا اوقاف کمیٹی یا پنٕنۍ یِم زوما چھِ ییٚتہِ یا بہبوٗد یا فلاح بہبوٗد خٲطرٕ چھِ یِم پننہِ گامہٕ خٲطرٕ کٲم کران تہٕ یِم چھِ کینٛہہ چیٖز ایڈرس کران تہٕ یِم چھِ پتہٕ اربابِ اقتدارس تام ونان کہِ یِم چھِ پننہِ گامٕچ کٲم پانے کران تہٕ آز کیٛاہ چھِ یِہنٛز شکایت تہٕ أسۍ وٲتۍ یِمن نِش تُہُنٛد استقبال چھِ أسۍ کران نِوٕز 18 کِس گراوُنڈ رِپورٹس منٛز تہٕ تُہۍ ؤنۍتو سر کیٛاہ مُشکلات چھِ تۄہہِ جناب تُہُنٛد چھِ سٮ۪ٹھاہ شُکُر گُزار تُہۍ ہوٚنوٕ یوٚتتھ تامَتھ تشریٖف تہٕ سٲنۍ یِم حالات تہٕ واقعات واتنٲیِو تۄہہِ تقریٖباً حٲکمن تامَتھ گۄڈنِچ چھِ أسۍ یتھ PHC یس برونٛٹھ کَنۍ یتھ چھُ ناو وٕنکیٚنس PHC کاپرن پبلک ہیلتھ سینٹر کاپرن یہِ چھِ پرٛٲنۍ گورمنٹن ییٚمہِ ساتہٕ وارکار گورمنٹ ٲس آسان ییٚتہِ جموں کشمیٖرس منٛز تمہِ ساتہٕ چھِ یہِ آمٕژ سینکشن کرنہٕ یہِ PHC کاپرنس ییٚمہِ خٲطرٕ دوٚپُکھ ہے زٔمیٖن دِیِو سا اَسہِ دِژ زٔمیٖن ہنا دِژ اَسہِ عیٖدگاہ منٛز ہنا کٔر لُکو ڈونیٹ تہٕ اتھ پٮ۪ٹھ آیہِ آز برونٛٹھ 4 ؤری 2-3 ؤری پٮ۪ٹھ وٲژ یہِ بلڈنگ بنان تہٕ 1-2 ؤری گٔے اتھ کمپلیٖٹ گٔمتِس بنیو یہِ PHC کاپرن چھِ اَسہِ وٕنکیٚس تامَتھ یِہے پتہ یہِ بنیو PHC کاپرن مگر انفارچُنیٹلی وٕنکیٚنس یُس اِشوٗ چھُ وٕنکیٚنس چھُنہٕ امہِ خٲطرٕ سٹاف ایویلیبل کینٛہہ سم ٹایمز کانٛہہ چھُ ونان ہے نسا یہِ چھےٚ نہٕ PHC کاپرن ہے تیٚلہِ کِتھ کٔنۍ آو اَسہِ وننہٕ زِ اَسہِ تہِ چھُ آرڈرس موٗجوٗد آرڈر کاپی تہِ ہٮ۪کو أسۍ سبمِٹ کٔرِتھ موٗجوٗد تہِ چھِ پبلک ہیلتھ سینٹر چھُ اِشوٗ چھُ ییٚتٮ۪ن یعنی کہ اَسہِ چھُ آیوٗشمان بھارتُک بورڈ کھوٗلمُت
نہ آیوشمان بھارت تو نہ ہیلتھ سینٹر ملازم کن قسم نہ میڈیکل سٹاف تو نہ پیرا میڈیکل سٹاف ونکس ایویلیبل یہ لاکڈ ایبسلیوٹلی لاکڈ تھی وچو پتہ کنیتھ یہ لاکڈ صرف آمت بلڈنگ بنانے آمت اتھے کن تراؤن پش پشت یس سر تھی ورنو یہ کوتہ دور یہ پہ شوپین تین خدا نا خاصہ اگر بیمار گھان تو بیمار کت پہ واتناوان تھی شوپین کیا ہیلتھ سینٹر یعنی فرسٹ ایڈ گو ضروری آسن تاکہ یم زن گامس من مسائل لکٹ یا کیجویلٹی اللہ تعالیٰ بچین تو تھی دور شوپین تو یعنی کہ یہ ہیلتھ فیسلٹی ٹوٹلی کہیں ام قسم یہ انو امی خاطر زمین دس امی خاطر تاکہ اس وات سہولت یہ ووت نا کہیں یہ بلڈنگا بنائت تو کھانا امہ خاطر یہ ایمبولینس گاڑی تھی مگر سو آئی واپس دن دیٹ ہیز بین ڈریگ بیک سو تہ مکلے پتہ تمہ نش تہ گئی تہ وچ برابر یہ بلڈنگ بن یعنی کہ بلڈنگ یتن ات کلوب دت تو ہیلتھ فیسلٹی سہ یا ہیلتھ عملہ کام کرا تو تم تہ کہین تو ان سہ واقعی یہ ناانصافی ات نوجوان ان کرو کال جناب تھی السلام علیکم سر دس از شوکت حسین نیگو سپیکنگ باضابطہ 2018 مجھ آرڈر دیتمت میڈیکل یہ ڈپارٹمنٹن تھی دِیو سا سی ایم او صٲبن تُہۍ دِیو سا لینڈ کٔرِو سا پرووایڈ اَسہِ لینڈ تہِ فار دَ پی ایچ سی اَسہِ چھُ ہاے لایٹ کوٚرمُت سر تَتھ منٛز پی ایچ سی چھا تَتھ منٛز کِنہٕ 2018 منٛز 2018 پٮ۪ٹھ بنے یہ اوترٕ جوٗنس تام بلڈنگ ہینڈ اوور ٹیک اوور ہوا ہے جون میں بلڈنگ کا تو اس کے بعد بھی پھر بھی اچھا تم پتہ سوزک یور سٹاف کی بالکل تھی وچان بلڈنگ بالکل ہم نے ملکیت زمین دس اچھا عیدگاہ مت اتنا سیکریفائس کے بعد بھی یہ قربانی دن پتہ تہ کاپرن گامس یتس علاقس کھانا ڈاکٹر صٲبٕے نصیب کیا یہ ہیٚکہِ نا یہ ڈریسنگ تہ کٔرِتھ کھانا یہ ڈریسنگ کرنے خاطر ایویلیبل کھانا معمولی اگر ہوتس لگہ کنس تمس شوپین واتن نہ کۄلگوم واتن تتہ ونان ڈاکٹر صٲب ہت حظ تۄہہِ شوپین چھُو نزدیک شوپین واتو ہت حظ تۄہہِ کۄلگوم چھُو نزدیک ہت حظ اَسہِ پنُن پی ایچ سی نزدیک ییٚتس یہ دیٖتو سٹاف واقعی لکن سی ناانصافی یمو پن زمین پرووائڈ کرم ہیلتھ سینٹر خاطر باضابطہ پہ تمیک کاغذات نش موجود مگر افسوس مقام کہ 21ویں صدی مز لک یعنی کہ اگر وچو ہیلتھ فیسلٹی یا تمہ نش محروم تھونے سن گزارش سن کم ارباب اقتدار تین لکن مسائل واتن تو امید کران کہ ڈپٹی کمشنر شوپیان نی سنجیدگی سان نوٹس ات یہ مسئلہ دیری نا یعنی واریاہ پرون مسئلہ یہ گھس حل گھن ارشاد ملک نیوز 18 نیٹ ورک شوپیان نیوز 18 جموں کشمیر من تہد خیر مقدم تو بہت بارہمولہ پہ سجاد حسین ازکس گراؤنڈ زیرو پروگرامس من کرو کت ورمل قصبس متعلق تو ام کس تجارت ات متعلق تو امن معاملن پہ کت کرنے خاطر ست ونکس طارق احمد مغلو صاحب یم زن ٹریڈر فیڈریشن صدر یمن نش زانو کہ ان کیا باسان کہ تجارت کیُتھ برہمو ورین مقابلہ کیُتھ تجارت چلان تو بیٚیہِ کیا مشکلات ٹریڈ کمیونٹی ان کیا مشکلات فیس پیوان کرن طارق صاحب تہد سٹھا خیر مقدم سنس پروگرامس من یہ آج کہ چونکہ ورمل قصبہ یہ توٲریخی قصبہ اخ تجارت اہم تو علاقہ یتھ سۭتۍ جُڑِتھ تُہۍ ؤنتو مےٚ کیُتھ چھُ تجارت تۄہہِ باسان وٕنکیٚنس چلان پٔتمیو دۄیو ؤرۍیو پٮ۪ٹھ چھِ أسۍ وٕچھان یُس تجارت چھِ یہِ چھُ دۄہ کھۄتہٕ دۄہ پتھ گژھان اتھ چھِ کینٛہہ وجوہات اتھ چھِ کینٛہہ پٔتۍ کِنۍ پس منظر گۄڈنیُک پس منظر چھُ یہِ کہِ یُس گورمنٹ ییٚتہِ ڈیولپمنٹ خٲطرٕ پونٛسہٕ ٲسۍ تراوان کانٛہہ تہِ کٲم اگر گژھان ٲس کنسٹرکشن رِلیٹڈ آر اینڈ بی تھروٗ یا میکینِکل ڈِوجن تھروٗ یا الیکٹرک ڈِوجن تھروٗ سُہ پونٛسہٕ اوس مارکیٹس منٛز پیوان انفارچُنیٹلی چھُنہٕ وٕنکیٚس سُہ پونٛسہٕ مارکیٹس منٛز پیوان کینٛہہ کیازِ یُس یِمو ای ٹینڈرنگ کٔر اتھ چھُ پوٗرٕ ہندوستانٕکۍ لُکھ پاٹسپیٹ کران جم تھروٗ یا جے کے ٹینڈرز چھِ اکھ ویب سایٹ تمہِ تھروٗ تہٕ یہِ پونٛسہٕ چھُ آوُٹ سایڈ گژھان گۄڈنیُک وجہ چھُ اتھ یِہے کیازِ أسۍ چھِ ڈسٹرک بارہمولہ ٹیل اینڈس پٮ۪ٹھ ییٚتہِ کانٛہہ سورس چھُنہٕ اَسہِ کینٛہہ نہ چھِ کانٛہہ اِمپورٹٕے گژھان نہ چھِ ایکسپورٹٕے گژھان ییٚتہِ چھِ یِہوے گورمنٹُک پونٛسہٕ پیٚیہِ کُنہِ جایہِ پیٚیہِ میکڈم کُنہِ جایہِ بنہِ ہے بلڈنگ کُنہِ جایہِ بنہِ ہے نٲلۍ کُنہِ جایہِ بنہِ ہے روڈ تمیُک پونٛسہٕ ٲسۍ پیوان ٹھیکدرن ٲسۍ بِلہٕ نیران تِمو اوس آسان مارکیٹن منٛزٕے پونٛسہٕ تُلمُت یہِ اوس پکان مگر انفارچُنیٹلی یُتھُے گراوُنڈس پٮ۪ٹھ بارہمولہ ٹاونٕچ حالت أسۍ چھِ وٕچھان ییٚتہِ گٔے نہٕ کانٛہہ میگنمایزیشن کینٛہہ ییٚلہِ کہِ راتھ اوسُس بہٕ وٕچھان اکھ نیوز چینل یِمو اوس ووٚنمُت
100 کلومیٹر ہسا کرو JNK مز میگڈمائز یل کہ 300 تہ چھن گمت کہ یہ گئی ڈیولپمنٹ حال تو کم کتہ آسہِ دویم چیز پارکنگ فیسلٹی چھنہ اس بارہمولہس مز کینٛہہ یہ واریاہ انفارچونیٹ معاملہ کہ لیفٹیننٹ گورنر جناب منوج سنہا صٲبن کر اناگریشن یم سات مائی ٹاؤن مائی پرائیویٹ فرسٹ فیز گو پونسہٕ تہِ دِتۍ تِمو پارکنگ خٲطرٕ افسوس تو صد افسوس بیوروکریسی پہ بیوروکریسی سوری حوالہ آمت کرنے لوگ تہ گورنمنٹ دفتر تہ آفس تہ تمام چیز کس ایویلیبل مگر کار پارکنگ کال ونان صبح کرو صبح ونان کال کرو کال اخ جماعت لاگان بورڈ صبح بیاکھ جماعت کران انسپیکشن مگر کار پارکنگ کھین لوگ کھسان یور انس کیازِ تھی وتہ پہ گاڑی آج ای چالان ان تلان فوٹو ان چالان گژھان تو ان یور پرچیز کرنے خاطر سہ وجہ اور تریم بوڑ وجہ اس پاور مارکیٹس مز کھین وچ کنا آئس کریم دکاندار یل امس پاور اس کی امس گژھان آئس کریم میلٹ جوس کنا یا انسولین کنا میڈیکل شاپ ول سی پاور کہین یل کہ بلند باز دعویٰ کرے کہ اس لاگو سمارٹ میٹر یہ ہسا گھس نا زمش تہ پاورس کہین آج وچان آج ون بند ان آج 6 گھنٹن تہ 4 گھنٹن مز پاور کہین یہ اخ وجہ کہ سن ساری کام آج آن لائن آج ڈیجیٹلائزیشن مگر پاور کہین یہ بڑ بد قسمت اور تریم ساروی کھت بوڑ چیز یہ وچ کھانا گو رٹیر امس پن پونسہ گورمنٹس امس بچارن پانس خون پسین کر جمع کرمت پونسہ ٹریجرین من پتم 2.5 ؤریو پہ پونسے پینشنرن پینشن بل کنس ترمت امس پونسے یہ وجہ اخ بوڑ بار وجہ اخ کہ یہ ہسا ونکس بے روزگاری تو بیکاری تمام دکاندارن بینکک انٹرسٹ کھسان ایون کہ آز وس حالات یوتان اگر کہ 2 سیلز مین سہ اکس جواب کران کیا یل امس پانس پل پیو کہ سیلز مینس کیا کر تو گورمنٹس اپیل کران LG ایڈمنسٹریشنس اپیل کران کہ ات کن دیتو توجہ یل لوک تیل گورمنٹ یل لوک روزان گورمنٹ کت روز یہ بیاکھ اخ ورمل قصبس متعلق چونکہ یہ بڑ تواریخی قصبہ ات واریاہ ہسٹری پران ڈیولپمنٹ یوتان سوال زن وچو دریاو دند بڑ آلود بڑ اور ہیکان انسان اچھتے گھتھی تو ات متعلق چھوا تہ زان متعلق حکامن ست تلمت کھانا کہ اتھ کرو سا یھ یہ لوبن تو شوبن باسی قصبہ بہ کر تہند وسادت پنن لوکن تان تہ یہ کت یژھان واتناون حال گئی اوتر میٹنگ اخ میونسپل کونسل کن تمام آفسرن ست تمام افسر مے وون امن یہ سا تہ بارہمولہ کن دریائے جہلم کن دون کنارن بیول لگو پوش بیول سا دم بہ سا دی ٹریڈرس فیڈریشن بارہمولہ مگر تھی کرتو ات صفائی کہین فوٹو شوٹا گو صفائی گئی نا کہین یہ گئی اخ کت دویم کت نیشنل ہائی وے روڈ ان ادر ورڈس ونان انٹرنیشنل ہائی وے کیا مظفر آباد سری نگر روڈ مگر ثہ وچ تہ امیک حالت کیا یہ گرد غبار سن بچہ گھان سکول تم بیمار گھان گھس پرستو ہسپتال والن اگر بہ غلط ونان چلا کر وون ہتہ لٹہ ونیک تان ایڈمنسٹریشن مگر ایڈمنسٹریشن کنن پہ جو بھی نہیں رنگتی وہ فیصلہ کورمت انشاءاللہ رحمان ونو تہ شاید ژندروار دہ ما کرو پیسفل پروٹیسٹ ات اگین اخ کار پارکنگ پاورس تو بے ڈیولپمنٹس متعلق تمے دہ ونو ات متعلق تمام دلیل تمام پن میمورنڈم تمام میٹنگ منٹس آف دا میٹنگ ایڈمنسٹریشن سے کرم چاہے سو RNB چاہے سو DC آفس چاہے سو میونسپل کونسل کچھ میٹنگ چاہے ڈاگ مول پہ DC آفس پہ میونسپل دفترس تان کرم یا بیکن اتھارٹین تان مگر کھانا ٹس سے مز گھان کہ بڑ بدقسمتی یہ فیلچر یم گورمنٹ تو ناظرین اتھ زن تھی بوزو کہ طارق احمد مغلو صٲبن وون ویسنائت کہ کیا مشکلات ٹریڈ کی دکاندار دہس بہت دکانن پہ تجارت کی لکن پونسہ کی سرکار طرف اگر پونسہ تو تم گراؤنڈ لیولہ تان واتان کی تو پونسہ پکان اور یور کی شدید مشکلات تو سرکارس پہ مشکلات پہ سوچن تو ان سدباب کرن نیوز 18 جموں کشمیر خطر ورمل پہ بہ سجاد حسین